السلام علیکم دوستو، امید چھِ سٲری دوست آسان ٹھیٖک۔ یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست حٲران کُن واقعس متعلق کتھ کرن وٲلۍ، یُس زن سپدیو ڈسٹرکٹ بارہمولہس منٛز۔ اتہِ اوسُکھ اکھ نوٚو واین شاپ کھُلومُت، یعنی شراب دُکان، یتھ پٮ۪ٹھ شراب ٲسۍ کٕنان، مگر اتھ پٮ۪ٹھ کِتھ پٲٹھۍ گوٚو اٹیک، اتھ اٹیکس منٛز کیٛاہ چھُ گوٚمُت۔ ویڈیو سٹارٹ گژھنہٕ برونٛہہ چھُو تۄہہِ یِہوٚے گُزٲرِش، ویڈیو ٲسِو اینڈس تام کران واچ، کیٛازِ کہِ امہِ سۭتۍ چھِ پوٗرٕ انفارمیشن لگان پتہ۔ چلو دوستو، أسۍ کرو ویڈیو سٹارٹ۔ ہاں دوستو، یہِ واقعہ سپدیو سٲنِس کشمیٖرس منٛز، چھُ اکھ ڈسٹرکٹ، ڈسٹرکٹ بارہمولہ۔ اتہِ اوسُکھ اوترٕ پٮ۪ٹھے اکھ نوٚو واین شاپ کھُلومُت، یعنی اکھ شراب دُکان۔ اتہِ ٲسۍ شراب کٕنان، مگر آز گوٚو تتھ پٮ۪ٹھ اکھ حملہٕ، یعنی تتھ پٮ۪ٹھ گوٚو اکھ اٹیک۔ یتھ اٹیکس منٛز کیٛاہ چھُ گوٚمُت، وننہٕ چھُ یِوان اتہِ چھِ ٲسمٕتۍ ژور نفر کٲم کران، یِم چھِ ٲسمٕتۍ آوُٹ سایڈ کشمیٖر روزان، یعنی یِم چھِنہٕ ٲسمٕتۍ کشمیٖرٕکۍ کینٛہہ روزن وٲلۍ۔ یِمن پٮ۪ٹھ گوٚو اکھ اٹیک۔ تۄہہِ ہاوو بہٕ اکھ چارٹ تہِ سکریٖن پٮ۪ٹھ، اتھ پٮ۪ٹھ چھُ یِہُنٛد ناو لیکھِتھ۔ دوستو، وننہٕ چھُ یِوان یِم گٔے واریاہ انجٲرڈ، یعنی یِم گٔے واریاہ زخمی۔ یِم تُلِکھ اتہِ جلدی کٔرِکھ ہاسپٹل شفٹ، ییٚتہِ ڈاکٹرن کوٚر ڈِکلیئر اکھ نفر یِمو منٛز۔ وننہٕ چھُ یِوان سُہ چھُ گُزریومُت، یعنی سُہ روٗز نہٕ یتھ دُنیاہس پٮ۪ٹھ کینٛہہ۔ یِم چھِ ٲسمٕتۍ ژۄنوَے جوٚمِکۍ روزن وٲلۍ، یعنی یِم چھِنہٕ ٲسمٕتۍ کشمیٖرٕکۍ روزن وٲلۍ کینٛہہ۔ یہِ واقعہ سپدیو ڈسٹرکٹ بارہمولہس منٛز۔ ایز اے اپڈیٹ چھِ یِوان وننہٕ، اتھ واین شاپس چھِ کینٛہہ دۄہ ٲسمٕتۍ گٔمٕتۍ شروٗع کٔرمٕتِس، مگر آز گوٚو اتھ پٮ۪ٹھ اکھ حملہٕ، یتھ منٛز وننہٕ چھِ یِوان اکھ نفر گُزریو، ترٛےٚ گٔے واریاہ زخمی۔ باقی دوستو، تُہۍ ؤنۍزیو مےٚ کومنٹ سیکشنس منٛز ضروٗر اتھ متعلق کیٛاہ آسہِ تُہنٛز راے۔ بیٚیہِ اگر تۄہہِ بٲے سٕنٛز چینل وٕنہِ سبسکرایب آسیو کرنَے تھٲومٕژ، یہِ کٔرۍزیو سبسکرایب۔ بوے تہِ گژھِ خۄش۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔